السلام علیکم دوستو، آز کرو أسۍ یتھ ویڈیوس منٛز کتھ، اگر تُہُنٛد فون ہینگ چھِ گژھان، بیٚیہِ چھُو تۄہہِ ڈاٹا جلدی مۄکان، گیمہِ وِزِ چھِ فون لیگ کران، تتھ خٲطرٕ ونہٕ بہٕ ٹرٛک زٕ ژور پانٛژھ۔ اگر تُہۍ تِم اپلاے کٔرِو پننِس فونس منٛز، تُہُنٛد فون گژھِ نہٕ ہینگ زٕہٕنۍ تہِ۔ گۄڈٕنیتھٕے گٔژھِو تُہۍ پننِس پلے سٹورس منٛز، تۄہہِ چھَنہٕ ایپ کٕہٕنۍ کرٕنۍ ڈاوُن لوڈ۔ گۄڈٕنیتھ گٔژھِو تُہۍ اتھ، یُس تُہٕنٛز ای میل آسہِ، اتھ پٮ۪ٹھ دیُن چار۔ پتہٕ آسہِ بۄنہٕ کنہِ سیٹِنگ، اتھ پٮ۪ٹھ دِمو أسۍ چار۔ پتہٕ دِمو أسۍ یتھ نیٹ ورکس پٮ۪ٹھ چار۔ پتہٕ آسہِ ایپ ڈاوُن لوڈ۔ تُہٕنٛدِس آسہِ دوستو اوور اینی نیٹ ورک۔ اَسہِ چھُ کَرُن آسک می ایوری ٹایم، ییٚمہِ ساتہٕ بہٕ یژھٕ بہٕ کَرٕ تَمے ساتہٕ اَپڈیٹ۔ دوستو، یُس دوٚیِم چھِ، اَتھ چھِ کَرُن don't auto update apps کَرُن ڈَن۔ تَمہِ پَتہٕ چھِ ترٛیٚیِم don't auto play videos, یہِ تہِ چھِ کَرُن بنٛد۔ ییٖژاہ ہنا مۄکلے۔ ییٚمہِ پَتہٕ یِمو أسۍ فون چہِ سیٹِنگ منٛز۔ پَتہٕ چھِ تۄہہِ گژھُن ایباوُٹ فونَس منٛز۔ تَمہِ پَتہٕ چھِ تۄہہِ دیُن چار MIUI ورجنَس پٮ۪ٹھ سَتہِ پھِرِ۔ اَتھ پٮ۪ٹھ چھِ دیُن سَتہِ ٲٹھِ پھِرِ چار، پَتہٕ یُس یہِ ڈیولَپَر اوپشَن چھِ، سُہ گژھِ یَلہٕ۔ پَتہٕ کَرو أسۍ ہیٚرِ کَنہِ سٔرٕچ ڈیولَپَر اوپشَن۔ أسۍ لیکھو یَتھ ڈیولَپَر اوپشَن، أسۍ لیکھو فِلحال یُتُے۔ ڈیولَپَر اوپشَن کوٚڑ گۄڈَے، اَتھ پٮ۪ٹھ دِمو أسۍ چار۔ پَتہٕ کھالو أسۍ تھوڑا ہیوٚر ہیوٚر۔ پَتہٕ چھِ تۄہہِ اَتھ اوپشَن اَکھ ژھانٛڈُن، یَتھ زَن ناو چھُ وِنڈو اینِمیشَن سکیل۔ یُس یہِ چھِ، یہِ آسہِ تُہٕنٛدِس پٮ۪ٹھ وَنَس یا ڈۄڈَس پٮ۪ٹھ آسہِ، أسۍ چھِ سِمپٕلی کَرُن یہِ آف۔ یِم ترٛےٚ اوپشَن چھِ، یِم چھِ سٲری کَرٕنۍ بنٛد۔ پَتہٕ کھسو أسۍ تھوڑا ہیوٚر کُن۔ یُس یہِ فورس 4xMSAA چھِ، یہِ تہِ چھِ یَلہٕ ترٛاوُن۔ گٔے ییٖژاہ ہنا، پَتہٕ یِمو أسۍ بیک۔ تَمہِ پَتہٕ چھِ تۄہہِ پَنُن یُس تۄہہِ یوٗٹیوٗب ایپ چھِ، اَتھ پٮ۪ٹھ تھاوو أسۍ لانٛگ پرٛٮ۪س، گژھو ایپ اِنفوَس منٛز۔ پَتہٕ چھِ دیُن یَتھ ڈاٹا یوٗسیجَس چار۔ پَتہٕ یُس یہِ بیک گرٛاوُنٛڈ اوپشَن آسہِ، یہِ آسہِ تُہٕنٛدِس منٛز یَلہٕ، یہِ چھُ بنٛد کَرُن۔ ییٚلہِ تُہۍ یہِ بنٛد کٔرِو، یِمو أسۍ بیک، کَرو أسۍ ساروِیَن ایپَن ای۔ ڈاٹاہَس منٛز، اگر ڈاٹا آسہِ تۄہہِ بیک گرٛاوُنٛڈَس منٛز یَلہٕ، یہِ چھُ تھاوُن بنٛد۔ أسۍ کَرو یہِ ساروِیَن ایپَن ای۔ ییٚمہِ پَتہٕ ییٚلہِ تُہۍ یِم سیٹِنٛگ زٕ ترٛےٚ کٔرِو پنٛنِس فونَس منٛز، بیٚیہِ ہاوٕ بیٛاکھ چیٖز، تۄہہِ فضوٗل کانٛہہ ایپلِکیشَن آسہِ موبایلَس منٛز، سُہ ژھٕنِو ڈِلیٖٹ کٔرِتھ۔ بیٚیہِ گٔژھِو تُہۍ یَتھ پنٛنِس فایِل مینیجَرَس منٛز، پَتہٕ یہِ فولڈَرَس منٛز، اگر تُہۍ فرٛی فایر چھِو گِنٛدان یا کانٛہہ پب جی گیم چھِ گِنٛدان، سُہ کَرِ نہٕ یَتھ فایلہِ ڈِلیٖٹ کِہیٖنۍ، تِکیٛازِ یَتھ منٛز چھُ OBB آسان، سُہ فایِل سُہ گژھِ ڈِلیٖٹ۔ ییٚمِس نہٕ وۄنۍ فرٛی فایر یا BGMI game چھِ یا کانٛہہ ہیوی گیم آسہِ یُس گِنٛدان، سُہ چھَس نہٕ کِہیٖنۍ، سُہ ہیٚکہِ اَتھ ڈِلیٖٹ ژھٕنِتھ۔ یُس اینڈرایِڈ فولڈَر چھُ، اَمہِ سۭتۍ تہِ گژھِ موبایلٕچ جاے واریاہ یَلہٕ، بیٚیہِ گژھِ نہٕ فون ہینٛگ کِہیٖنۍ۔ یہِ ژھٕنہٕ بہٕ ڈِلیٖٹ کٔرِتھ یہِ اینڈرایِڈ فولڈَر۔